ٲسۍ نٲفِظ تہٕ غٲلِب کرنہٕ خٲطرٕ جُدوجہد امہِ خٲطرٕ یِم مُشکِلات اسہِ یِن تِم مُشکِلات کرو أسۍ برداشت تِکیازِ امہِ دیٖنُک کلمہٕ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلمُک امیُک چھُنہٕ اسہِ اقرار زبٲنۍ سۭتی یوت کوٚرمُت کینٛہہ امیُک چھُ اسہِ تصدیٖق پننہِ دِلہٕ سۭتۍ کوٚرمُت اور خۄداے ذوال جلالن چھُ اسہِ ؤنِتھ تھوٚومُت یہِ پیغام پننِس مُقدس کلامس منٛز احسبناس ان یترکوا ان یقولوا آمنا وهم لا يفتنون ولقد فتن الذين من قبلهم فليعلمن الله الذين صدقوا وليعلمن الكاذبين کیا لوکو چھا سمجھمت فقط یہ کلمہ پڑھ یم تم تراؤن اور تم یم نہ آزمائش من مبتلا کرن کے تمن یہ پرزگار تمن لگن یا دنیا من کن قسم آزمائش کے نہ الف لام احسبناس ان یترکوا ان یقولوا آمنا وهم لا یفتنون کیا لوکو چھا سمجھمت فقط یتھے یوت کلمہ یہ اسلام ونتھ اسن ایمان خدایس پر بس یتھے ونتھ یہ تم تراؤن اور جنت یہ حوالہ کر تیس کت چھ کی ولقد فتن الذین من قبلهم فلیعلمن اللہ الذین صدقوا ولیعلمن الکاذبین اللہ تعالیٰ ہن یم برونہ یمن تہ برونہ آئے تمن تمام لوکن کر اللہ تعالیٰ ہن آزمائش اور یم مسلمان آئے ام برونہ یم مومنین آئے یمس پیغمبر سن امتی تہ آئے تمن کر آزمائش اللہ تعالیٰ ہن اللہ تعالیٰ چھ یژھان زانن کس چھ پنس دعوی ایمانیس من پزیور اور کس چھ پنس دعوی ایمانیس من اپزیور اس لیے تحریک اسلامی یس یہ آزمائش اس ونو یہ آزمائش اس خدائے ذوال جلال سند طرف اور یہ دعوت روز بروٹ پکان ات دعوتس ووت سہ مرحل تہ پتہ نمتہ پتہ یل یہ اخ تحریک شروع گئی ام تحریک کس نتیجس من یہ ساری کھت زیادہ تخت مشک آئی بنا اور یمن پہ سوری مانو تہ نظر آو گرا سہ جماعت اسلامی جموں کشمیر اور جماعت اسلامی جموں کشمیر اخ نوجوان نسل اخ پیا تیار گمت ات فصل صبح تو سہ فصل آو کلن ہند فصل سہ آو ژٹن اور بے دردی سان مظلومیت کس حالتس من آئے تم شہید کرن تت من یہ مانو تھی میانہ وانسی ہند سٹھا کم یم تمہ وانسی ہند ونکینس یت زمینس پہ ونو نا باقی آئے مارن ونو تم لج لب سہ زندگی یت پائیدار زندگی تکیاز تت ون ولا تقولو لمن یقتلو فی سبیل اللہ اموات بل احیاء ولکن لا تشعرون اس وچھو کہ تت من آئے تحریک اسلامی قیادت تہ یس بہ ونا اس اور زانت بانت آو یت چو کیچو یہ نامعلوم نامعلوم اتھ بن معلوم یم اس باضابطہ معلوم فردو اور معلوم سوشو یم اس تہ معلوم باضابطہ آو یت اخ پولٹیکل ویکیوم قائم کرنچ کوشش کر خلا سیاسی خلا پید کر کوشش تاکہ مستقبلس من تحریک اسلامی وٹل کھی سیاسی مادانس من یا یم گھن قیادت کس مقامس پہ ہکن یت کی ام کس نتیجس من آئی چن چن کے سانے گاموں من تلن تم افراد یم بزرگ افراد یم مانو تھی یم ذہین یہند ذہن اس تحریک بروٹ پکنا یم تناور بونج اس یمن بونین ہندس شہجارس من وپر تہ کی پنہ یوت تہ کی وپر تہ شہجار کرا یمن من آسمانک یم پرندہ یم تم تہ اس بسیر کرا تم سارنی ہند خاطر رحمتک تہ رافتک پیغام دہ مگر تم آئے شہید کرن تہ اس یاد عبدالرزاق میر عبدالرزاق صاحب یس بہرحال یہ یہ بہترین پارلیمنٹیرین مانن اس اور ون اس کہ اگر ام شخص زیادہ پہن پورمت بڑ ڈگری آس خبر ہندوستان کا پارلیمنٹ ہک پارلیمنٹیرین ہچ ہے امس مقابل کرت تیوتا ذہین فتیم یم جموں کشمیر کس اسمبلی من داخ بہنمت اور مگر یہ آو تلن اور دہ گاشن آو تلن نامعلوم اتن ہندس بنیادس پہ یہ ونت اور تم پتہ آو نن نرور یہ آو نن اور پتہ آو وات بازرس من کلگم بازرس من دکاندار زینن سوس متمول سوس عزت وول دکاندار یم سہ وچھ مے کور اوتر محمد پورہس من تہ ناو ہن ورے عرض کہ دکاندارو تھی پن روئے کھٹ تم دس کرہ دبن ہے کھٹ کیا چھ روزا بس میر عبدالرزاق اور بس جماعت اسلامی رکن پتہ آو سڑک پہ کھڑا کرن پتہ آس گولی ہند بوچھاڑ کرن کلمہ پڑھت گو سہ شہید اما خطا کیا اس میر عبدالرزاق اتھے پاٹ یتی اس یت بستی من یم سات شیخ محترمس نش
اور گۄڈنیتھٕے گاڑِ منٛز ؤسِتھ ٲسۍ تَمہِ دۄہ آسہٕ نہٕ سومو سٔروِس آسہٕ نہٕ ییٚتہِ کیٚنٛہہ. أسۍ ٲسۍ لۄکٹی شیخ محترمَس سۭتۍ مُلاقات کرنہٕ خٲطرٕ یِوان. أتی اوس دُکان اکھ ییٚتھی مسجِدِ نیبرٕ کَنۍ مٲنِو یَتھ سڑکہِ پٮ۪ٹھ أتھی اوس دُکانَس سکوٗلَس یَپٲرۍ مےٚ أتھۍ دُکانَس پٮ۪ٹھ اوس بِہِتھ آسان تَمہِ ساتہٕ شیخ علی محمد صوفی صٲب اور بَڑٕ سیٖرت تہٕ بَڑٕ ہُشیار اِنسان. ییٚلہِ أسۍ واتان ٲسۍ دَپان اوس کوٚت گٔژھِو شیخ محترمَس گۄڈٕ گۄڈٕ پیٚیِو چیٚیِو ییٚتٮ۪تھ چایہِ پیالا مےٚ نِش. گرِ اوس چاے اَنان گۄڈٕ اوس اَسہِ چاے جوان چاوناوان پَتہٕ اوس دَپان وۄنۍ گٔژھِو تُہۍ شیخ محترمَس نِش گٔژھِو کٔرِو مُلاقاتا. یِہوے صوفی صٲب أمِس کُس سنا خطا اوس اور بَڑٕ بے دردی سان آو مظلوٗمیت کِس حالتَس منٛز یہِ شہیٖد کرنہٕ. یِتھٕے پٲٹھۍ تِم باقٕے یِتھٕے پٲٹھۍ بٔچرِس منٛز تِم سٲنۍ رفیٖق تِم ماتوٗ برادران تِم کِتھ پٲٹھۍ آیہِ شہیٖد کرنہٕ. أکسٕے راتَس منٛز بوٗز اَسہِ دۄہ پانٛژھ کِنہٕ سَتھ لاشہٕ آیہِ ترٛاونہٕ. سرینگرٕ پٮ۪ٹھ کھول محمد صدیٖق گِرداوَر اور سُہ آو گِرِفتار کٔرِتھ کھارنہٕ. محمد یوٗسُف اوس بیٛاکھ ییٚتہِ بالسُک اور سُہ اوس شعبے خواتیٖنَس بَڑٕ مُتحرِکِس ضِلَس منٛز تَمہِ وقتہٕ تحصیٖلَس منٛز تھٲوِتھ اور سُہ آو گِرِفتار کٔرِتھ سرینگرٕ پٮ۪ٹھٕے اَننہٕ. ہُتہِ آو منظوٗر احمد تُلُن رہپورِ محمد رمضان یہِ حظ یہِ بَڑٕ یِنے فرزَن اور بَڑٕ ویوٚٹھ پوٗٹ جوان اور بَڑٕ بہادُر جوان. یِتھٕے پٲٹھۍ آو یہِ حظ گُلزار صٲبُن برادَرِ اصغر ماسٹر محمد امیٖن سُہ اوس گوٚمُت پَنٕنہِ ہمشیرَس نِش اور تَتہِ آو سُہ تُلنہٕ اَتے یہِ حظ یہِ گاٹھٕ پٮ۪ٹھٕ اور سُہ تہِ آو تُلنہٕ. اور یِتھ پٲٹھۍ آیہِ یِم لاشہٕ آیہِ راتَس آیہِ مُختٔلِف جایَن ییٚتھۍ وَتہِ پٮ۪ٹھ ییٚتھۍ کاڑَر روڈَس پٮ۪ٹھ ہور تانۍ ترٛاونہٕ یِم یِم ہاینُکِس ہاینُک محمد صدیٖق ہیٚتھ یِم لاشہٕ آیہِ ترٛاونہٕ. اما خطا کیٛاہ اوس؟ یِتھٕے پٲٹھۍ محترم شیخ محترم سُنٛد فرزَن یِتھٕے پٲٹھۍ باقٕے تِم آیہِ تُلنہٕ. اما تٔمِس کیٛاہ اوس؟ کَسٹوڈِیَل کِلِنٛگ کٔرِتھ گِرِفتار کوٚرُکھ. ناو ووٚنُکھ نہٕ تٔمۍ خۄداے سٕنٛدۍ بنٛدَن کینٛہہ. اَتھ بُنیادَس پٮ۪ٹھ کوٚر تیوٗت تشدد تٔتی کوٚرُکھ شہیٖد. یعنی یِم سارے کَسٹوڈِیَل کِلِنٛگٕس گڑا آو نامعلوٗم معلوٗمَن ہُنٛد ناو دِتھ ایف آی آر دَرٕج کَرنہٕ گاہے آو نہٕ ایف آی آرٕے دَرٕج کَرنہٕ گاہے آو اَکھ چیٖز وَننہٕ کاترِ سٕنٛز منٛز محمد یوٗسُف کاترِ سٕنٛز منٛز محمد یہِ حظ یہِ رمضان کاترِ سٕنٛز منٛز عبدالسمد. یِتھٕے پٲٹھۍ باقیَن جایَن تہِ مُختٔلِف لوٗکھ مُختٔلِف جوان سٲنۍ مُختٔلِف بُزرگ اور یُس یہِ دورٕے اوس تِتھُے یُتُے یوت نہٕ کینٛہہ. ڈاکٹٲرٕس آیہِ اِنجینٲرٕس آیہِ اُستاد آیہِ باقٕے یہِ حظ یِم بٔڑۍ بٔڑۍ مُختٔلِف عہدَن پٮ۪ٹھ ٲسۍ یِم یَتھ سماجَس ٲسۍ خدمت کَران اور تِہِنٛز خدمات یِم ٲسۍ تِم ٲسۍ بے لوس خدمات. یہِ اُمت مُسلِمہ کَشمیٖر یہِ آو اَمہِ نِش محروٗم کَرنہٕ. اور یہِ تہِ مانو أسۍ یہِ اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش. مگر بقولِ نعیٖم صدیٖقی جو راہے وفا میں کھپ جایے وہ لوگ بھی کیا مر جاتے ہیں جو اپنے حسن کے جلووں سے دامان نظر بھر جاتے ہیں قبروں میں اترتے ہیں لیکن وہ بھامے افق پر جاتے ہیں. تُہۍ مہٕ ؤنِو تِمن موٗجوٗد کینٛہہ تِکیازِ تِم چھِ خۄدایہِ ذُل جلالس منٛز زِندٕ تِم چھِ رِزق حٲصِل کران. مگر اَسہِ چھُنہٕ تَمیُک اِدراک کینٛہہ اَسہِ چھُنہٕ تَمیُک احساس کینٛہہ اَسہِ چھُنہٕ یہِ فِکرِ تران کینٛہہ. تحریٖک اِسلامی چھِ یہِ داستان یہِ بَڑٕ غمس پٮ۪ٹھ مبنی داستان یہِ مۄختصرن تۄہہِ برونٛہہ کَنۍ بیان کرنُک چھُم غرضہٕ غایت. یِہُنٛد اوس اَکوے جُرُم یِم ٲسۍ مُجرِم اقراری مُجرِم ٲسۍ یِم اَتھ بُنیادَس پٮ۪ٹھ یِم ٲسۍ جموں کشمیٖر کِس سرزٔمیٖنَس پٮ۪ٹھ وَنان یہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ زبٲنۍ پَرنُے یوت کٲفی کینٛہہ یہِ تصدیٖقٕے یوت کَرنُک چھُنہٕ اَتھ کٲفی کینٛہہ. اَمہِ کلمٕکۍ چھِ عملی تقاضہٕ تِم تقاضہٕ کَرہاو پوٗرٕ. اور تِم تقاضہٕ پوٗرٕ کَران کَران ووت یِمن ووت اَنٛد. یِتھٕے پٲٹھۍ تِم چھِ فایض المرام کامیاب. مگر تِمو ترٲو اَسہِ پٮ۪ٹھ ذِمہٕ دٲری. سۄ ذِمہٕ دٲری یہِ اَمانت چھُ. تحریٖک اِسلامی گٔے بے بحال کُنوُہ شیٚتھ تہٕ اَرنَمتھ سَتنَمتھَس منٛز سَتمبرَس منٛز. تھوڑا کٔر اَسہِ کینٛہہ سرگرمی. اَرنَمتھَس منٛز گٔے أسۍ پوٗرٕ پٲٹھۍ بحال تَمہِ پٮ۪ٹھ وُنِس تانۍ. تَمہِ پَتہٕ تہِ نِیِکھ باضٲبطہٕ بار بار نِیِکھ شیٖتھ وُہُر نِیُکھ أکۍ اکھ رُکنی جماعت یُس پَنٕنِس گرَس منٛز اوس غلام رسول نیاز صٲب رتنی پورہ اور اکھ اُستاد اکھ بُزرگ اِنسان راتھ کیُتھ کوٚرُکھ شہیٖد. یِتھٕے پٲٹھۍ بیٛاکھ غلام رسول ملک شاہ لٹوٗ سُہ کوٚرُکھ شہیٖد اور باقٕے تہِ یِتھٕے پٲٹھۍ مُختٔلِف نیٖکھ اَمہِ پَتہٕ تہِ مُختٔلِف دورَن منٛز نامعلوٗم اَتھَن راتھ کیُتھ نِقاب پوش آیہِ بَس دِتھِکھ ٹاس اور کٔرِکھ شہیٖد. غرض کیٛاہ اوس؟ غرض اوس یہِ کہِ تحریٖک اِسلٲمی گژھِ ناکام گژھٕنۍ. مگر کِتھ پٲٹھۍ گژھِ ناکام؟ تِکیٛازِ ییٚلہِ شاہ ییٚلہِ خوٗن آسہِ کُنہِ تنظیٖمَن تحریٖکَن دیُتمُت سۄ تحریٖک چھَنہٕ مِٹان. تُہۍ وٕچھِو یِتھ پٲٹھۍ باضٲبطہٕ جانورَن یِمن جانورَن ہِنٛز قۄربٲنی چھِ کَرنہٕ یِوان تِمن جانورَن ہُنٛد نسٕل چھُ بَڑان
تمن ہن نسل چھن ختم گژھان تحریک اسلامی انشاءاللہ العزیز تحریک اسلامی سے چھ کشیر ہن مستقبل چھ تحریک اسلامی سے وابس کیاز تحریک اسلامی چھ واٹ خدائے ذوالجلال سندس پیغام سے خدائے ذوالجلال